اَسہِ ییٚتہِ لول بٲگراوُن۔ شُکریہ۔ آ، سُلہِ صٲب، ؤنِو، ؤنِو تُہۍ۔ رباب نواز۔ بہٕ کَرٕ گُزٲرِش، نذیٖر احمد لون چھُ اَسہِ رباب وایان، یہِ چھُ روزان نادیل، ڈسٹرکٹ بارہمولہ۔ خصوٗصیت چھِ یہِ کہِ رباب اَکھ گوٚو وایُن، بیٛاکھ گوٚو بَناوُن۔ آز کل اگر أسۍ وٕچھان چھِ، یۄس ٹرینڈ چھِ، سورُے چھُ الیکٹرک، سورُے آز کل آسان پاورسٕے پٮ۪ٹھ چلان چھُ، چاہے سُہ رباب ٲسۍتن، سِنتھٕ ٲسۍتن یا باقٕے ٲسۍتن۔ عبدالرشید خانے صٲبَس چھِ کران گُزٲرِش، تِم واتن یَتھ سٹیجَس پٮ۪ٹھ۔ بہٕ اوسُس کَتھ کران کہِ رباب یا سارنگی، اَتھ بناوَن وٲلۍ یِم چھِ، تِم چھِ سٮ۪ٹھٕے کم۔ اَتھ پٮ۪ٹھ چھِ اَسہِ واریاہ کٲم کٔرمٕژ کہِ یَتھ پرگنَس منٛز، چاہے سُہ ڈسٹرکٹ بارہمولہ چھُ یا ڈسٹرکٹ اننت ناگ چھُ، شُپین چھُ، پُلوامہ چھُ یا بانڈی پورہ چھُ یا کپوارہ چھُ، ییٖتیٛاہ تہِ اَتھ فنَس سۭتۍ مُنسلک اِنسان چھِ، سرینگر بڈگوم، ییٚمہِ دۄہ شُرٮ۪ن بڈگامیُک ناو ووٚن اَسہِ۔ لہذا ییٖتیٛاہ تہِ بناوَن وٲلۍ چھِ، کیٛازِکہِ یُس یہِ پرمپرا زِندٕ تھاونہٕ خٲطرٕ کوٚرمُت چھُ اَسہِ، واریاہ اِنسان چھِ تِم، یِم یہِ ساز بناوان چھِ۔ ییٚتہِ اوس برونٛٹھ آسان، زَنہِ دۄہَس منٛز اوس زَز بناوان، زَز۔ تِم ٲسۍ بناوان ساز۔ مگر ساز، یہِ اوس وۄنۍ ختم گوٚمُت یہِ سلسلے۔ پٔتمہِ لٹہِ کوٚر مےٚ اَتھ پٮ۪ٹھ تھوڑا بہت، زیٖر ہِش گٔے تہٕ چوٗنٛکہِ رباب یُس چھُ بنان تُلہٕ کُلِس، تُہۍ ؤنِو پانہٕ، تُل چھُنہ آسان تُلہٕ کُل، اَتھ تُلہٕ کُلِس چھُ بنان، اَتھ چھُ آسان ویسے تہِ، اگر کانٛہہ تُلہٕ کُل ژَٹان چھُ تہٕ پَتَے چھُس پُلیٖس آسان۔ تَتھ پٮ۪ٹھ کٔر اَسہِ کَتھ سیوٚد ڈِویژنل کٔمِشنر سۭتۍ، تٔمِس کٔر کَتھ یہِ، اگر یہِ اَکھ آرٹسٹ یا اَکھ کٲرۍگر یہِ چھُ رباب بناوان یا سارنگ بناوان، یِمن چھُو تۄہہِ پَتَے آسان پُلیٖس۔ مےٚ کوٚر ییٖژاہ، بہٕ گوس کامیاب تَتھ منٛز، اللہ تعالیٰ ہَن دِژ کامیٲبی۔ تِمن دِوان أسۍ باضٲبطہٕ لایسنس۔ ییٖتیٛاہ تہِ تِم شاہکار سٲنۍ چھِ، تَتھ منٛز چھُ اَکھ شاہکار نذیٖر احمد لون، یہِ چھُ رباب یۄس ییٚتٮ۪ن بجاوان تہِ، بیٚیہِ سٲرسٕے ییٖتیٛاہ تہِ اَسہِ فنکار چھِ، یِمن سۭتۍ بجاوان تہِ، مگر گرِ چھُ یہِ بناوان رباب، اکھ اکھ رباب۔ حالانکہ فارنس منٛز تہِ، یوٚت تہِ أسۍ گٔے، ییٖژاہ تہِ کنٹری چھِ، تِمن جاین تہِ گٔے أسۍ یہِ رباب ہٮ۪تھ یا پنٕنۍ سارنگ ہٮ۪تھ۔ لہذا أسۍ کران چھِ نذیٖر احمد لون صٲبس گُزٲرِش، تِمن کٔرۍتو تُہۍ یہِ خلق تہِ۔ شُکریہ، بہت بہت شُکریہ۔ نذیٖر احمد لون صٲب مُبارک۔ ہاں، گۄڈٕ کرو میوٗزِشن یِم چھِ اَسہِ۔ باقٕے لیٖڈر یِم چھِ، یِم چھِ آسان، یِم چھِ رَٹان ہر جایہِ۔ سازن وٲلۍ یِم چھِ آسان، یِمن چھُ واریاہ کٔمی آسان بِچارٮ۪ن۔ یِمن چھُنہٕ ناو تہِ یِوان۔ اگر ناو چھُ ہے کانٛہہ چھُ وَنان گُلزار احمد گنایی، میٛانہِ ساتھٮ۪ن منٛز چھُنہٕ ناوٕے آسان۔ بہٕ چھُس پَتہٕ پانَے زورٕ کران، نہ، فلٲنۍ۔ لہذا نذیٖر احمدَس کوٚر اَسہِ، اَمہِ پَتہٕ کَرو أسۍ شبیٖر احمد آہنگر چھُ سارنگ بَڑٕ زبردست، یہِ چھُ سارنگ وایان۔ تہٕ سون چھُ یِمَن تہِ آز مُبارک اَتھ معاملَس منٛز۔ تِہُنٛد تہِ چھُ واریاہ کنٹریبیوٗشن یَتھ منٛز۔ شبیٖر احمد آہنگر تہِ چھُ روزان ییٚتہِ بہٕ اوسُس روزان۔ بہٕ چھُس آز سرینگر روزان، میٖرگوٗنٛڈ، تَتہِ پٹن، ڈسٹرکٹ بارہمولہ۔ یہِ اوس ہمسایہِ بَچہِ مےٚ تَتہِ روزان۔ پَتہٕ گٔے یِم ربیل گڑھ، پرتاپ گڑھ، وۄنۍ چھِ سرینگر سۭتۍ یِم۔ شبیٖر احمد آہنگر، شُکریہ۔ بیٛاکھ چھُ اَسہِ وسیٖم اکرم شاہ، لۄکُٹ یُس یہِ بَچہِ چھُ اَسہِ، أمۍ سُنٛد چھُ اَسہِ سٮ۪ٹھٕے، أمۍ ہیوٚچھ لۄکٹہِ پانہٕ پٮ۪ٹھ۔ یہِ چھُ اوٚنمُت، أمۍ سُنٛد چھُ پرمپرا یِہِنٛز، تٔتی وَچہ رفیع آباد بۄٹہٕ سُنٛد یَتھ وَنان چھِ، تَتہِ چھُ، یِم چھِ میٖرٲسۍ۔ یِتھ پٲٹھۍ أسۍ وَنو، میٖراثَس منٛز چھُ آمُت حِصہٕ یِمَن۔ أمِس چھُ مول تہِ رباب وایان، بٲے زٕ تِم تہِ، اَکھ نوٚٹ وایان، بیٛاکھ ڈانسَر، تہٕ تَتھ سۭتۍ رباب، یہِ ہسا یہِ، تُمبکھ تہِ وایان۔ وسیٖم اکرم شاہ چھُ مےٚ اوٚنمُت، یہِ اوس واریاہ لۄکُٹ، مےٚ چھُ ٹی وی یَس پٮ۪ٹھ وُچھمُت یہِ۔ تہٕ مےٚ چھِ تَمی ساتہٕ أمِس نظر ترٛٲومٕژ، دوٚپمَس، یہِ بَچہِ گوٚژھ نہٕ خراب گژھُن کینٛہہ۔ یہِ اوس جیٚمہِ آسان پروگرام کران یِمَن پنٛنٮ۪ن بَٹہٕ والٮ۪ن سۭتۍ وغیرہ۔ ییٚلہِ کہِ تِمَن بِچارٮ۪ن چھَنہٕ، تِمَن ما ٲس، تِمَن ٲس نہٕ خبرا کینٛہہ۔ تہٕ وۄنۍ ٲسِکھ نِمٕتۍ کٔشیٖرِ پٮ۪ٹھَے یِم لۄکٕٹۍ لۄکٕٹۍ جوان۔ یُتھُے مےٚ نظر پیٚیہِ أمِس پٮ۪ٹھ، تہٕ مےٚ اوٚن یہِ واپس۔ مےٚ دوٚپ، نہ، ژٕ کر کٲم، ژٕ روز اَسہِ سۭتۍ۔ تہٕ أمۍ سُنٛد تہِ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ بسم اللہ۔ بیٛاکھ چھُ اَسہِ شبیٖر احمد، یِم چھِ روزان سُمبل، یِم تہِ چھِ فاروق احمد گنایی سۭتۍ روزان۔ أمۍ سٕے سۭتۍ گۄڈٕ پٮ۪ٹھ ٲسۍ یِم درٛامٕتۍ۔ تہٕ یِہُنٛد تہِ بَنہِ اَتھ بہتر سارن وایان۔ تہٕ یِم چھِ سُمبل سوناواری روزان، شبیٖر احمد۔ شُکریہ شبیٖر صٲب۔ آ، ظفر صٲبَس سۭتۍ دِمو أسۍ مایِک۔ اَمہِ پَتہٕ چھُ اَسہِ صوٗفی صٲب، یِم چھِنہٕ کُنہِ تعارُفٕکۍ محتاج کِہیٖنۍ۔ کٔشیٖرِ منٛز اگرے لۄکٕٹۍ لۄکٕٹۍ بَچہٕ تہِ آسَن، بٕجنہٕ موٗجوٗب چھِ أمِس وَنان بٕجنیر ما گژھِ۔ تہٕ یہِ چھِ أمِس حیات النبی صوفیا موٗمٮ۪نٛٹ تہٕ بیٚیہِ گولڈن ہیوٗمن رِسرچ فاوُنٛڈیشن کہِ طرفہٕ سانہِ طرفہٕ معموٗلی اَکھ اعزاز اَکھ۔ أتھۍ سۭتۍ سۭتۍ چھِ اَسہِ یۄس زَن پیش پیش ہر وقتہٕ حیات النبی صوفیا موٗمٮ۪نٛٹَس چھِ آسان کشمیٖر گلوکار سوسایٹی۔ اور بہٕ وَنان چھُس بیٚیہِ تہِ، اگرے آز اَسہِ یہِ پروگرام کامیاب گوٚو، تَتھ منٛز چھُس بہٕ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکُر گُزار ییٚمہِ ٹیٖمُک، خاص کر گُلزار صٲبَس۔ گُلزار صٲب چھُ سۄ پرسنیلٹی، مطلب، بہٕ کیٛاہ ہٮ۪کہٕ ؤنِتھ، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ، میرے پاس کوئی الفاظ نہیں ہے، مےٚ نِش چھِنہٕ الفاظ کِہیٖنۍ۔ جہاں جہاں پہ بھی میرا پروگرام ہوتا ہے، ییٚتٮ۪تھ ییٚتٮ۪تھ میون پروگرام چھُ آسان، ہر وقتہٕ چھُ یِہُنٛد کال آسان، ظفر، I am ready, I am always with you. تہٕ وۄنۍ چھُس بہٕ پننہِ طرفہٕ، حیات النبی صوفیا موٗمٮ۪نٛٹ کہِ طرفہٕ تہٕ ہیوٗمن ہیوٗمن ریسرچ فاوُنٛڈیشن کہِ طرفہٕ کشمیٖر گلوکار سوسایٹی یہِ ایوارڈ پیش کران۔ تہٕ یِم دِن عمران صٲب، بیٚیہِ دِن وسیٖم صٲب یِمن پننہِ اَتھٕ سۭتۍ حظ۔ أتھۍ سۭتۍ سۭتۍ چھُس بہٕ، میٖڈیا چھِ مےٚ برونٛٹھ کنہِ، آز چھُ اَسہِ افتتاح۔ انشاءاللہ الرحمن نٔوِس ؤریَس پٮ۪ٹھ ییٚمہِ وِزِ أسۍ ییٚتٮ۪تھ کنٹِنیوٗ پروگرامز کرو، سانہِ طرفہٕ آسن سِنٛگٲرٕز زٕ، یِم زن ایکسپیٖریَنس چھُ، سون بورڈ آسہِ، یِہِنٛدِ طرفہٕ تہِ آسہِ بورڈ مٮ۪مبر زٕ آسن، یِہِنٛدِ طرفہٕ تہِ، سانہِ طرفہٕ تہِ آسن ہیوٗمن ہیوٗمن ریسرچ فاوُنٛڈیشن، یہِ بیٚیہِ بورڈ اکھ۔ سُہ باضٲبطہٕ گُلزار صٲب، سُہ تھٲیِو اَسہِ تِمن ہُنٛد ناو ؤنِتھ کہِ نٔوِس ؤریَس پٮ۪ٹھ اَسہِ کُس چھُ اَتھ خٲطرٕ ایوارڈ۔ آز کٔر اَسہِ افتتاح، انشاءاللہ الرحمن آز کوٚر نہٕ اَسہِ کِہیٖنۍ حظ، انشاءاللہ نٔوِس ؤریَس پٮ۪ٹھ آسہِ سانہِ طرفہٕ پوٗرٕ سپورٹ حظ۔ اَمہِ پَتہٕ چھُ، اَتہِ چھُنہٕ مےٚ یِمن برونٛٹھ کَنہِ تہِ وَننٕچ ضروٗرت کِہیٖنۍ۔ فاروق صٲب، فاروق احمد گنایی صٲب، یِمن ترٛایہِ پانہٕ گُلزار صٲب شال، یہِ چھُ سانہِ طرفہٕ اَکھ معموٗلی تحفہٕ اَکھ حظ، یہِ کٔرۍزیو قبوٗل حظ۔ شُکریہ۔ ییٚمہِ پَتہٕ چھُ اَسہِ اَکھ ایوارڈ اَکھ۔ آ، بِلکُل۔ اَمہِ پَتہٕ چھُ محمد یوسف ژٲری صٲب، محمد یوسف ژٲری صٲب، محمد یوسف وانی یِمن وَنان چھِ اَصلی۔ تہٕ ژارٕ ٲسۍ یِم روزان، تَمہِ کِنۍ چھِ یِمن ژٲری صٲب وَنان۔ تہٕ بہٕ چھُس یِمن رِکویسٹ کران، یِم کرن یہِ سون معموٗلی اَکھ تحفہٕ قبوٗل۔ اَمہِ پَتہٕ چھُ اَسہِ بیٛاکھ اَکھ ٹرٛافی اَکھ۔ سرینگرَس منٛز ٲسۍ، سرینگر خاص کر، شہرِ خاص، ییٚتہِ زَن علی محمد گِردار صٲب رٔتیمٕتۍ چھِ، ؤتھمٕتۍ چھِ، بیٖٹھمٕتۍ چھِ تَتھ سِسٹَمَس منٛز۔ آ، گۄڈٕ چھِ أسۍ، شُکریہ۔ محمد یوسف ژٲرۍ صٲبُن چھُ سٮ۪ٹھاہ، یہِ ہسا یہِ، کنٹریبیوشن تہِ اَسہِ سۭتۍ، یہِ چھُ واریاہ دیریٖنہٕ فنکار اَسہِ۔ مگر وقتی طور وَنہٕ بہٕ کہِ یِمن گٔے حالات سٮ۪ٹھاہ خراب، تۄہہِ آسِوٕ بوٗزمُت تہِ۔ تہٕ بہرحال یہِ چھُ آسان ازل وٲلِس، کیٛاہ کَرِ اِنسان، سورُے چھُ آسان در دستِ حضرت اللہ۔ مگر اَسہِ ترٛوو نہٕ یہِ پتھ پٔچ ترٛوو نہٕ کینٛہہ، أسۍ روٗدۍ أمِس حوصلہٕ دِوان ہمیشہِ، چوٗنٛکہِ کلاکارن ہُنٛد چھُ اکھ بہتریٖن ٹیٖم آسان یہِ، تہٕ اگر اکھ بہتر نُمٲیندگی آسہِ، تہٕ یِتھۍ فنکار چھِنہٕ مٔشراوٕنۍ آسان کینٛہہ۔ یِمن گوٚو بڑٕ وقتہٕ، تۄہہِ آسیو کینٛژن اِنسانن یا میانٮ۪ن کینٛژن جوان باین آسہِ نہٕ پتہ کینٛہہ۔ یِمن گٔے گۄڈٕنیتھٕے گُزرے خاندارِنۍ، تَمہِ پتہٕ اوس أمِس جوان بچہِ۔ کیٛاہ وَنہٕ بہٕ تۄہہِ، سُہ کوٗتاہ ہسمُکھ اوس، اللہ تعالیٰ کٔرِنۍ تس تہِ کٔرِنۍ رحمت۔ بہرحال، سُہ پیوٚو اَکہِ اَندٕ، بیٚکہِ اَندٕ پیوٚو پَتہٕ محمد یوسف ژٲرۍ صٲب۔ أمِس گٔے بظٲہِر طور زبان بنٛد پانَس۔ آز چھُ توتہِ وۄنۍ اللہ تعالیٰ سُنٛد کرم، یہِ آو واپس، آو، زبان آیہِ واپس۔ تہٕ یہِ چھُ رۄب سُنٛدُے عنایت کیٛاہ تام، تہٕ یہِ آو واپس اَسہِ۔ یَتھ سانہِ برادری منٛز، یَتھ سانہِ فنکارن ہٕنٛزِ ٹولہِ منٛز آو یہِ واپس۔ یہِ اوس کرُن ییٚمِس مولا سُنٛد، تہٕ یہِ آو واپس۔ اللہ تعالیٰ تھٲیِن یِمن وارٕ بیٚیہِ صحت سلامت۔ تہٕ باقٕے سورُے چھُ مال، چھُ سورُے خۄداے سُنٛد۔ أمِس بہٕ ہمیشہِ حوصلہٕ دِوان تہِ چھُس۔ بچہِ یِم چھِ آسان، یہِ چھُ سورُے خۄداے سُنٛدُے امانت آسان۔ ییٚمہِ ساتہٕ تٔمِس خۄش گژھِ، تَمہِ ساتہٕ نِیہِ سُہ اَسہِ نِش، تَتھ چھُنہٕ شک کینٛہہ۔ کیٛازِ کُلُّ نفسٍ ذائقۃ الموت۔ ییٚلہِ أسۍ وٕچھو، ونحن اقرب من حبل الورید، موت چھُ شہ رگو کھۄتہٕ نزدیٖک آسان اِنسانَس۔ بشرطیکہ اگر أمِس تَگہِ بوزُن، اگر بوزُن تَگٮ۪س، تیٚلہِ چھُ یُتُے کٲفی۔ لہذا اللہ تعالیٰ کٔرِن تۄہہِ تہِ پَنُن دستگیٖری کہِ پٮ۪ٹھ۔ مےٚ آو آز گۄڈٕنِچ کَتھ کہِ ہر جایہِ چھِ أسۍ پروگرام کران، ہر جایہِ چھِ أسۍ آسان پروگرامنٕے سۭتۍ، خصوٗصاً شہرِ خاص یا ڈسٹرکٹ بارہمولہ، کانٛہہ تہِ ڈسٹرکٹ کُنہِ جایہِ چھِ آسان أسۍ، مگر ساروی کھۄتہٕ بٔڑ کَتھ چھِ ادب، ڈسپلن یَتھ وَنان چھِ أسۍ۔ یِتھ پٲٹھۍ تُہۍ چھِو بِہِتھ بَڑٕ ڈسپلن سان، یِہوٚے چھُ ادب، ادبٕچ محفلٕے چھِ یِہوٚے۔ تہٕ یِمن جایَن چھُ ادبٕے اختیار آسان کَرُن۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ وارٕ وارٕ۔ شُکریہ، ظفر صٲب، کَرٕ بہٕ۔ ییٚمہِ پتہٕ یوسف صٲب ٲسۍ مےٚ وٕنی وَنان کہِ خالد صٲبَس، یعنی کہِ وَننٕچ چھَنہٕ ضروٗرت کینٛہہ، یِم زَن شاہ رشیٖد صٲبَس باب صٲب ٲسۍ حظ، یعنی کہِ میٲنۍ مرشدِ پاک یِم ٲسۍ حظ، یِمو چھُ تٔمِس واریاہ گیومُت حظ، اوس مےٚ وٕنی حظ وَنان۔ اور اَمہِ پَتہٕ کَرٕ بہٕ کنٹِنیوٗ کہِ بہٕ اوسُس اوٚتامَتھ وَنان کہِ شہرِ خاص اوس اَکھ ہب اَکھ تصوُفُک، ییٚتہِ زَن بٔڑۍ بٔڑۍ علماء ٲسۍ وٲتۍمٕتۍ حظ، تِموٕے منٛز اوس علی محمد گُلکار صٲب تہِ۔ تِموٕے علی محمد گُلکار صٲبنیو طٲلبو منٛز اوس فاروق احمد پٹھان صٲب۔ مطلب، فاروق احمد پٹھان اوس سۄ ہستی اکھ، ییٚمِس شہرِ سرینگرس منٛز ٲسۍ ونان علی صٲبُن سٕر۔ اور ییٚمۍ زن، یہِ اوس سُہ نفر، ییٚمۍ زن نہٕ حقس بغٲر کُنہِ جایہِ کتھ چھِ کٔرمٕژ۔ اور حق کہِ خٲطرٕ گٔے تٔمِس دُشمن تہِ کۭتیاہ۔ مگر یۄس تِمن ہٕنٛز کتھ ٲس، یۄس تِمن ہٕنٛز کتھ ٲس، سۄ گژھنٲو تِمو۔ یِتھ پٲٹھۍ زن سٲنِس شاہ رشیٖد صٲبس لاسٹٕکۍ ایامن منٛز پُشتہٕ سایڈٕ بٮ۪مار ٲسۍ تتٮ۪تھ، سیم پوزیشن ٲس لاسٹٕکِس ایامس منٛز فاروق احمد پٹھانس تہِ۔ اور تِمن پٮ۪ٹھ تہِ گوٚو واریاہ زیادٕ ایکسپینڈیچر، تِمن پٮ۪ٹھ گوٚو واریاہ خرچہٕ۔ فاینلی آز برونٛٹھ 3 ؤری گٔے تِم، 2 ؤری گٔے تِم ییٚمہِ دُنیا منٛزٕ رۄخصت تہٕ کوٚرُکھ پردٕ۔ تِم ٲسۍ نہٕ پویٹری وویٹری کران، تِم ٲسۍ صفا کٔرِتھ روزان۔ اور مےٚ چھُ تُہنٛدِ فیملی ہٕنٛدِ طرفہٕ چھِ مےٚ ییٚتٮ۪تھ تُہنٛدۍ کینٛہہ، خاص کر چھُ مےٚ تِمن ہُنٛد فرزند عمران احمد پٹھان صٲب۔ واریاہ قریب چھُ مےٚ یِمن سۭتۍ دِلی لگاو چھُ، تصوفُک لگاو چھُ۔ بہٕ چھُس تٔمِس رِکویسٹ کران، خاص کر مُشتاق صٲبَس، کیٛازِ شاید اگرے تکلیف کرن عمران صٲب، تِم تہِ کھسن سٹیجس پٮ۪ٹھ تہٕ دۄشوے کھٔسۍتو۔ تہٕ یہِ چھُ اَسہِ معموٗلی اکھ اعزاز اکھ تھوٚومُت فاروق احمد پٹھان خٲطرٕ حظ، پٹھان فیملی ہٕنٛدِ خٲطرٕ، سُہ کٔرۍتو رِسیٖو۔ یِم چھِ مُشتاق صٲب شاید حظ۔ مُشتاق صٲب جلدی پہن۔ عمران صٲب چھِ دَپان، یہِ کَرَن میٛانہِ بدلہٕ رِسیٖو۔ کیٛازِ یِمو چھُ واریاہ زیادٕ تِمَن محنت تہِ کٔرمٕژ، واریاہ زیادٕ خدمت تہِ کٔرمٕژ حظ۔ عمران، یُس یہِ فاروق صٲبُن وَنان چھُس بیٚیہِ تہِ، مطلب، اِنشاء اللہ الرحمن، اِن فیوٗچر وٕچھو تُہۍ، مےٚ چھِ تٔمِس پٮ۪ٹھ اَکھ ڈاکومٮ۪نٛٹری اَکھ کَمپٕلیٖٹ کٔرمٕژ، پَتہٕ وَنو بہٕ تۄہہِ، سُہ ہاوو بہٕ تۄہہِ، تٔمۍ کِتھ پٲٹھۍ چھُ پَنُن مِشن، یہِ راہِ حقُک مِشن چلومُت۔ اِنشاء اللہ الرحمن، سُہ چھُ اَسہِ پنٛنِس چینلہِ پٮ۪ٹھ آسہِ ایویلیبل واریاہ جلدی۔ تہٕ اِنشاء اللہ الرحمن، سُہ ترٛاوو بہٕ تۄہہِ برونٛٹھ کَنہِ۔ یِم چھِ تُہٕنٛدِ طرفہٕ سوٗزمُت، عمران صٲبَن سوٗزمُت پنٛنہِ طرفہٕ، یِم چھِ یِمَن خاص، یہِ چھُ سانہِ طرفہٕ یِمَن حظ معموٗلی اَکھ اعزاز اَکھ۔ شُکریہ جناب۔ ییٚمہِ پَتہٕ چھُ اَسہِ نذیٖر احمد شاہ صٲب۔ نذیٖر احمد شاہ صٲب چھُ حیات النبی صوفیہ موٗمٮ۪نٛٹُک اَکھ دٔچھِنۍ نٔر اور روحِ روان۔ مطلب، آز چھُس بہٕ وَنان تۄہہِ برونٛٹھ کَنہِ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ راتھ شام ییٚمہِ وِزِ یہِ یور کھوٚتمُت چھُ، دوٚپُن، مےٚ حظ چھِ آز تہِ ساے تہٕ پگاہ تہِ ساے، مگر چٲنِس رولَس حظ کھسہٕ بہٕ۔ اور صُبح چھُ یہِ 5:30 درٛامُت، 5:30 چھُ یہِ صُبحس درٛامُت اور یور ووت یہِ نٔرِس سنٛگتر۔ اور أمِس چھَنہٕ لالٕچ کِہیٖنۍ، نہ چھُس دِوٲنی کینٛہہ، یِہوٚے ما آسہِ دِوان، مگر بہٕ چھُس نہٕ دِوان کینٛہہ۔ تہٕ بہٕ چھُس یِہُنٛد سٮ۪ٹھاہ شُکُر گُزار۔ یِم چھِ ہر وقتہٕ یَتھ راہِ نبیَس رول بَران، حیات نبیَس رول بَران۔ یہِ چھُ سانہِ طرفہٕ یِمَن اعزاز اَکھ۔ شُکریہ۔ اَمہِ پَتہٕ چھُ صوٗفیتَس پٮ۪ٹھ اَسہِ نیٹ ؤرک اَکھ کٲم کَران، کیفیتس پٮ۪ٹھ۔ یِم زن صوفیتس پٮ۪ٹھ کٲم چھِ کران اور تُہۍ ٲسِو وٕچھان صوفی وراثت ٹی وی۔ اتھ چھُ سۭتۍ سۭتۍ ہر وقتہٕ وسیٖم صٲب، وسیٖم وارثی، مگر بہٕ وَنہٕ نہٕ وارثی یِمن کینٛہہ، بہٕ وَنہٕ وسیٖم صٲب۔ تہٕ مگر اکھ چیٖز چھُس بہٕ یِمن سۭتۍ سۭتۍ وَنان، میٖڈیاہٕچ کٲم چھِ حق۔ اگر حقہٕ خٲطرٕ گردن تہِ پیٚیہِ ژَٹٕنۍ، سۄ ژٔٹِو، مگر حق واتنٲیِو عوامس تام، پوٚز واتنٲیِو، نہ کہِ تَتھ منٛز گژھِ کانٛہہ مفاد پرستی آسٕنۍ۔ چاہے ییٚتٮ۪تھ چھِ میٖڈیہٕکۍ نفر، اگر مےٚ وَننَس منٛز گُستٲخی گژھِ، مےٚ دیٖزیو معٲفی، کیٛازِ تصوف چھُ سُہ چیٖز، ییٚتٮ۪تھ دۄہَے پامہٕ چھِ رَٹنہِ، مگر یِمَن پامَن خٲطرٕ تہِ چھِ أسۍ سیٖنہٕ ہر وقتہٕ داران، مگر یہِ گوٚژھ حقہٕ پٲٹھۍ واتُن۔ یہِ چھُ سانہِ طرفہٕ معموٗلی اکھ اعزاز وسیٖم صٲبَس، یِم تِم گُلزار صٲب تہٕ بیٚیہِ عمران صٲب، بہٕ چھُس یِہُنٛد شُکُر گُزار۔ بیٛاکھ اکھ میٖڈیاہُک اَسہِ پَزِ یہِ آسہِ، یعنی کہِ ییٚمہِ سۭتۍ مےٚ وۄنۍ سٲری زانَن، گِفٹ آف صوفیت۔ یعنی کہِ تُہۍ چھِو، مےٚ ٲسۍ ؤنِتھ یِم تہِ آے یور انٹرویو، انٹرویو، انٹرویو۔ مگر انٹرویو چھُ بیسِکلی بہانہٕ اکھ۔ بیسِکلی ٲسۍ أسۍ رَلُن کیٛاہ تام کُنہِ نتہٕ کُنہِ تام طریٖقہٕ۔ تہٕ سُہ رَلیو أسۍ۔ تَتھ منٛز چھُ ساروی کھۄتہٕ اِمپاٹنٹ رول اَسہِ مُدثر احمد بٹ، یِم زَن بانڈی پورَس منٛز روزان چھِ، یِم اَتھ چیٖف ایڈیٹر چھِ گِفٹ آف صوفیتس، اور یِم چھِ ہر وقتہٕ یَتھ صوفیتس مِشن بَران اور پاپنِس منٛز کٔر أمۍ واریاہ زیادٕ کٲم، واریاہ زیادٕ کٲم کٔر أمۍ۔ اور یہِ چھُ پانہٕ، بہٕ وَنہٕ یہِ تہِ سۭتۍ، أمِس چھُنہٕ یہِ پروفیشنل کینٛہہ، he is not a، مطلب، یہِ چھُنہٕ اَمہِ کارُک کینٛہہ۔ یہِ چھُ بیسِکلی یونیورسٹی آف کشمیٖرَس منٛز حظ سٹوڈنٹ، سوشالجی ڈپارٹمنٹس منٛز حظ کٲم کران۔ أمِس تہِ چھُ ایگزام، مگر یہِ چھُ 24/7 آسان مےٚ سۭتۍ۔ ییٚمہِ وِزِ تہِ تٔمِس، ایسا کرو، ایسا کرو۔ اور ہر وقتہٕ چھُ یہِ، آز تام چھُنہٕ أمِس کُنہِ لٹہِ اَسہِ ایوارڈ دیُتمُت۔ آز چھُ فرسٹ، گۄڈٕنِچ لٹہِ حیات نبی صوفیہ موومنٹ اور حیدر محمد ریسرچ فاؤنڈیشن کی طرف سے اس کا ایک چھوٹا سا اعزاز ہم دے رہے ہیں۔ اَتھ سۭتۍ سۭتۍ چھِ کلچرل اکیڈمی آف کشمیر۔ بہٕ ہٮ۪مہٕ نہٕ کلچرل اکیڈمی آف کشمیرُک ناو کینٛہہ، because سُہ چھُ گورنمنٹ ڈپارٹمنٹ اکھ۔ تَتھ سۭتۍ سۭتۍ چھُ اَسہِ نِش اکھ صوٗفی پویٹ اکھ، یِم زَن ترٛٮ۪ن کِتابَن ہٕنٛدۍ رایٹر چھِ۔ حیات نبی صوفیہ موومنٹ ییٚمہِ وِزِ سٹارٹ گٔیہِ، تَمہِ وِزِ ٲسۍ مےٚ سۭتۍ خٲلی ترٛےٚ نفر۔ ترٛیٚیو نفرو منٛز اوس اکھ، تٔمِس ٲسۍ وَنان خاموش حمید۔ یعنی کہِ ییٚمہِ وِزِ اَسہِ ڈِویژنل کمشنرَس سۭتۍ میٖٹِنٛگ کٔر، أمۍ دوٚپ، ڈِویژنل کمشنر اوس پی کے بولی، تٔمۍ ووٚن مےٚ سیوٚدُے، دوٚپُن، یہ تو سچ میں خاموش ہے، یہ بات نہیں کر سکتا ہے۔ مگر ییٚمہِ وِزِ أمۍ سٕنٛز پویٹری وٕچھان چھِ، شٲعری وٕچھان چھِ، یہِ چھُ آسان تِم، مطلب، ژور پہر، أمِس چھُ ترٛیٚیِم نفر مےٚ سۭتۍ، ییٚمۍ مےٚ ہر وقتہٕ ساتھ دیُت حیات نبی صوفیہ موومنٹس۔ یہِ چھُ تٔمِس سانہِ طرفہٕ اکھ ایوارڈ اکھ حظ۔ بیٛاکھ اکھ ہستی اکھ چھِ ییٚتٮ۪تھ بِہِتھ، شاید آیہِ تِم تہِ، یِم زَن شُپین مِسپوٗرَس منٛز روزَن وٲلۍ چھِ، احمد صٲب مِسپوٗری، شاید چھِنہٕ وۄنۍ تِم ییٚتٮ۪تھ آمٕتۍ کینٛہہ۔ چلو، سُہ کَرو أسۍ اَمہِ پَتہٕ۔ اَمہِ پَتہٕ چھُ حیات نبی صوفیہ موومنٹَس اکھ ایوارڈ اکھ، یہِ چھُ بہٕ پنٛنِس گرُپَس، یِم میٛانہِ گرُپٕکۍ مٮ۪مبر چھِ، تِم کَرَن یہِ رِسیٖو، نذیٖر احمد تہِ کَرَن رِسیٖو۔ ییٚتٮ۪تھ چھُ میون یار اکھ بیٛاکھ، یِم چھِ حضرت بل پٮ۪ٹھ یِوان، یِم چھِ میٖر اکشا کاشانی صٲبٕنِس اَتہِ آسان زیارتَس پٮ۪ٹھ تہِ چھِ یِم کٲم آسان کَران۔ یِم تہِ چھِ، بیٚیہِ چھُ ییٚتہِ نثار احمد سُدی، اشتیاق صٲب چھُ، سُہ تہِ کھسہِ یوکُن سٹیجَس پٮ۪ٹھ۔ ییٚتٮ۪تھ یِم تہِ وۄنۍ حیات نبی صوفیہ موومنٹٕکۍ نفر چھِ، تِم یِن یوکُن برونٛٹھ کُن، تِم کَرَن یہِ ایوارڈ۔ اشتیاق صٲب، اشتیاق احمد تیلی صٲب، اکھ رژھا یِیِو تُہۍ تہِ یوکُن جلدی پَہَن۔ نثار احمد، جلدی پَہَن۔ ییٚمہِ پَتہٕ کَرَن صوٗفی صٲب پَنُن کلام، کَرَن شاہ رشیٖد صٲب بیٚیہِ پیش۔ جلدی پَہَن۔ جلدی پَہَن۔ یہِ چھُ حیات نبی صوفیہ موومنٹُک یُس پوٗرٕ ٹیٖم چھُ، پوٗرٕ ٹیٖم۔ یہِ چھُس بہٕ پننہِ طرفہٕ، عمران صٲبنہِ طرفہٕ، گُلزار صٲبنہِ طرفہٕ یِمن سُہ ایوارڈ حظ پیش کران۔ چلو، شُکریہ۔ اکھ ایوارڈ چھُ اَسہِ وُنہِ پَرٕ، سُہ دِمو أسۍ بریکہِ پَتہٕ وۄنۍ اِنشاء اللہ الرحمن اکھ زٕ۔ تہٕ وۄنۍ کرو أسۍ اَمہِ پَتہٕ کَرٕ بہٕ صوٗفی صٲبَس رِکویسٹ کہِ تِم رَٹَن ساز، بیٚیہِ یِم زَن اَسہِ سۭتۍ وابستگی یَتھ میوٗزِکَس سۭتۍ تھاوان چھِ، تہٕ تِم بَناوَن اَسہِ سُر وُر۔